السلام علیکم بچو، آج چھ اسہ سبق پرن ریڈ کراس سوسائٹی، یتتھ کی لفظ نم دت پیٹھ کن رضاکار، بہلی، بجائی، ڈبڈاس، ووکھ، اڈمور، تاجر. رضاکار گو ماوز ورائے پن مرضی پیٹھ کام کرن وول، بہلی گو پرنس حالتس پیٹھ واتناون، بجائی گو آباد کرن، ڈبڈاس گو ختم کرن کانہہ چیز تباہ کرن، ووکھ گو کھوژناون وول، اڈمور گو زخمی، تاجر گو تجارت کرن وول. یتھ وزلس نشانس چھ ونان ریڈ کراس، یہ چھ اکھ مقبول تو مشہور رضاکار تنظیم پنن پرزناون نشان مقرر کورمت. ات تنظیم چھ ناو ریڈ کراس سوسائٹی. ہینری ڈونانٹ او سوئٹزرلینڈک اکھ تاجر، 1869 عیسوی منز ووت سہ اٹلی. ایم وری اوس اٹلی تو آسٹریلیاس درمیان زبردست جنگ چلان. سلفارینو ناوچہ اکس جائے اس دونوئے ملکن ہند فوجی اکھ اکس پیٹھ حملہ کران، ات اس لاشن امبر گمت. 14 گھنٹن دوران گئی الپل 40,000 سپاہ چھکلہ تو مار، نو اس لاشن کان تلان تو نو چھکلہ دن کان سنا. پرت اند اس چھکلہ انسانن ہنز کریک تو چکہ کنن گژھان. ہینری ڈونانٹس گو یہ دوکھل حال وچت تو چھکلدن ہنز چکہ بوزت زرزر پریشان حال گو. تم کر کی لوک اتھ تتھ چھکلدن راحت واتنان خاطر آماد، چھکلدن مدد کرت راحت واتنوت گو سہ واپس سوئٹزرلینڈ. جنگ سچ سپدمت تباہی تو چھکلدن ہند ارسر گئی نا تس مشت. تم لچھ اکھ کتاب، ات کتاب مز لکھن تم تباہی ہند حال اوحال تو لکن کرن اپیل ز جنگن دوران یم سپاہ چھکلد آسن گژھان تمن راحت واتنان خاطر گژھہ اکھ رضاکار تنظیم آسن. واریاہو لکو کر یہ کتاب پسند تو 1868 عیسوی مز آئی اکھ باضابطہ رضاکار تنظیم بنان یتھ ریڈ کراس سوسائٹی ناو تھاون آو. امچ کام اس جنگن مز سپدن واجن تباہی ہند مقابل کرنا علاو وجار گمتن لکن ہن نو سر بحالی تو بجائی خاطر انتظام کرن. آج چھ یہ تنظیم عالمی سترس پیٹھ کام کران. ان تنظیم ہند دفتر چھ سوئٹزرلینڈ کس شہر جنواہس من. یتھ وزلس نشانس چھ ونان ریڈ کراس، یس یتھ پیٹھ کن یہ نشان چھ وزل نشان ات چھ ونان ریڈ کراس. یہ اکھ مقبول تو یہ چھ اکہ مقبول تو مشہور رضاکار تنظیم پنن پرزناون نشان مقرر کورمت. یہ چھ اکہ تنظیم پنن پرزناونک نشان بنومت، اکھ مقبول تو مشہور تنظیم، یس چھ اکھ مقبول تو مشہور رضاکار تنظیم یس تنظیم معاوضہ ورائے پنہ مرضی پیٹھ کام کران چھ. اتھ تنظیم چھ ناو ریڈ کراس سوسائٹی. اتھ تنظیم کیاہ چھ ناو ریڈ کراس سوسائٹی. ہینری ڈونانٹ اوس سوئٹزرلینڈک اکھ تاجر. ہینری ڈونانٹ اوس نفر اکھ یہ اوس سوئٹزرلینڈک روزن وول، یہ اوس اکھ تاجر تجارت کرن وول. 1869 عیسوی مز ووت سہ اٹلی. 1869 عیسوی مز آو سہ اٹلی. ایم وری اوس اٹلی تو آسٹریلیاس درمیان زبردست جنگ چلان. ایم وری اوس آسٹریلیاس تو اٹلی مز جنگ چلان، لڑٲے چلان یمن پانہٕ ؤنۍ. سلفارینو ناوچہ اکس جایہِ ٲسۍ دۄنوے ملکن ہٕنٛدۍ فوجی اکھ أکِس پیٹھ حملہٕ کران. اتہِ ٲس اکھ جایہِ اکھ، اتھ اوس ناو سلفارینو. أتھۍ جایہِ ٲسۍ دۄشوین ملکن ہٕنٛدۍ، اٹلی ہُنٛد فوج اوس آسٹریلیاہس پیٹھ کران حملہٕ تہٕ آسٹریلیاہُک فوج اوس کران اٹلی پیٹھ حملہٕ. اتہِ ٲسۍ لاشن امبر گٔمٕتۍ، اتہِ ٲسۍ واریاہ لوٗکھ مٔمٕتۍ، اتہِ آسہٕ یِہٕنٛز لاش پتھر. 14 گٲنٛٹن دوران گٔے الپل 40,000 سپاہ چھکلہٕ تہٕ مار. 14 گٲنٛٹن روٗز لڑٲے جٲری، اتھ منٛز گٔے 40,000 سپاہ، 40,000 فوجی گٔے زخمی تہٕ بیٚیہِ موٗدۍ. نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھکلہٕ دِن کانٛہہ سنان. نہ اوس تُلان یِمن لاشن، نہ اوس یِمن مُمتٮ۪ن تُلان کانٛہہ تہٕ نہ اوس زخمیَن کانٛہہ سنان. پرٛٮ۪تھ اند ٲسۍ چھکلد انسانن ہٕنٛز کریک تہٕ چِک کنن گژھان. پرٛٮ۪تھ اند ٲسۍ بوزان یِمن زخمیَن ہُنٛد
چکچی کرے کرے انسان ہنری ڈونانٹس گو یہ دخل حال وچ تو چکلا دن ہن چک بوز زر زر یو سی ہنری ڈونانٹ اوس ایل ایم یو وچ امس گو امن زخمیان ہن یہ حال وچ گو تڑ پیاو یہ تڑ پیاو یہ وچ پریشان حال گو گو پریشان تیم کر کی لوک ات تت چکلا دن راحت واتنا نہ خطر آماد ات تت کر کی لوک ان تیار دن نہ من زخمیان واتنا او کا راحت ام تو لوک تھود چکلا دن مدد کرت راحت واتنوت گو سہ واپس سوئٹزرلینڈ یل ام امن زخمین واتنو راحت تلک تھود ام تو پتہ گو واپس پنی جائے سوئٹزرلینڈ جنگ ست سپدام تباہی تو چکلا دن ہند ارسر گئی نس مشت اس جنگ ست تباہی گمت اس تو بیس امن زخمین ہند ارسر وچت ام گئی نمس مشت کی تم لچ اخ کتاب پتہ لچھن اور وتت اخ کتاب ات کتاب مز لکھن تم تباہی ہند حال اوحال ات مز کیا لکھن ات کتاب مز ام جنگ ست اس تباہی گمت اس امیک یہ حال تو لکن کرن اپیل بی کرن لکن اپیل سے جنگن دوران یم سپاہ چکلد آسن گژھان تمن راحت واتناونہ خاطر گژھ اخ رضاکار تنظیم آسن دپنک یم جنگن مز لوک گژھن آسن زخمی گژھان آسن مران آسن تمن واتنا تمن راحت واتناونہ خاطر بناو اخ تنظیم اخ رضاکار تنظیم اس پنی مرضی پیٹھ کام آس کران معاوضہ ورائی واریہ لوکو کر یہ کتاب پسند دپان واریہ لوکو کر یہ کتاب پسند تو اردہ شیتھ ترہٹ عیسوی مز آئی اخ باضابطہ رضاکار تنظیم بناونہ یتھ ریڈ کراس سوسائٹی ناو تھاونہ آو تو لوکو کر یہ کتاب پسند واریہ اردہ شیتھ ترہٹ عیسوی مز بنوک اخ تنظیم یتھ ناو تھوک ریڈ کراس سوسائٹی امچ کام اس جنگن من سپدن واجن تباہی ہند مقابل کرن امچ کام کیا اس اس جنگن من تباہی گژھے تو تمن ہند مقابل کرن تم تباہی ہند مقابل کرن علاوہ وجار گمت لکن ہن نو سر بجائی تو بحالی خاطر انتظام کرن اہز کام اس یم ات لوک گژھان اس وجار اہز نو سر ام بی پرانس حالتس پیٹھ واتناونہ خاطر تو بی ام آباد کرن خاطر انتظام کرن آج چھ یہ تنظیم عالمی سترس پیٹھ کام کران آج چھ یہ تنظیم تمام دنیاس مز کام کران ام تنظیم ہند دفتر چھ سوئٹزرلینڈ کس شہر جنیواس مز امیک دفتر کتہ چھ ام تنظیم ہند جنیوا شہر کس مز جن یتہ سوئٹزرلینڈ کس اکس شہرس یا جنیوا شہر چھ ناو تتھ مز چھ امیچ تنظیم امیک دفتر باقی وسلام